امام بارن پٮ۪ٹھ قبضہٕ، افراتفری تُلٕنۍ، فرقہٕ وارانہ فسادات تُلٕنۍ، سیاست کِس ناوس پٮ۪ٹھ حسینی مجلس کرٕنۍ۔ یہِ کُس طریٖقہٕ؟ اَسہِ چھُنہٕ امام بارے کانٛہہ۔ اَسہِ چھُنہٕ امام بارن بورڈ کھالان، اَسہِ چھُنہٕ امام بارن پنُن ناو کھالان۔ اَسہِ چھا کُنہِ امام بارس منٛز تِم مولوین تہِ ونہٕ بہٕ، یِم مولوی ونان چھِ، باقین ونان، ہے، تُہۍ چھِو نہٕ سانٮ۪ن اَسہِ دِوان امام بارس منٛز، میون ناو تہِ تٔتھۍ سۭتۍ کھالان، یہِ تہِ نسا چھُنہٕ امام بارس منٛز دِوان اَسہِ اَژنہٕ تہِ۔ کتھ امام بارس منٛز چھُنہٕ اَسہِ دیُتمُت کٲنٛسہِ یِنہٕ؟ دَپان، میٲنۍ ملکیت چھِ کم۔ اکھ امام بار اگر تُہۍ ثٲبت کٔرِو، اکھ آستان اگر ثٲبت کٔرِو، اکھ جاے اگر ثٲبت کٔرِو، یتھ میٲنۍ اجارہ دٲری آسہِ، یتھ پٮ۪ٹھ میون حق آسہِ۔ امام بار تمیُک احاطہٕ چھُ، گۄڈٕ خرچ قٕسمہٕ چھِ اوقاف کمیٹی ہٕنٛز ملکیت۔ چھَنہٕ میٲنۍ ملکیت کینٛہہ، تتھ چھُنہٕ میون ناو لیکھِتھ کینٛہہ، تتھ چھُنہٕ میون بورڈ کھٲلِتھ کینٛہہ۔ اگر مےٚ ییٚتہِ چھِ کران امام بارس منٛز، یتھ امام بارس منٛز اگر مےٚ مجلس چھِ کرٕنۍ، مےٚ چھُ گۄڈٕ ییٚتہِ کِس امام بار کمیٹی پرٛژھُن۔ یہِ امام بار کمیٹی چھِ ییٚتہِ لاؤڈ سپیکر تھاوان، یہِ چھِ فرش تراوان، یہِ چھِ مختلف انتظامات کران۔ پتہٕ اگر یہِ پونٛسہٕ تہِ رٹان امہِ خٲطرٕ، سُہ چھُ بیٛاکھ سوال، مگر انتظام چھُ یِمے کران۔ یہِ کتہِ چھُ، أسۍ کپٲرۍ کٔرِکھ انوالو؟ یہِ چھُ تۄہہِ کمن تام سۭتۍ لڑٲے۔ تۄہہِ چھُو نیومُت کورٹس منٛز معاملہٕ، کورٹن چھُ سٹے اوٚنمُت۔ اگر کورٹن سٹے چھُ اوٚنمُت، اتھ منٛز چھُنہٕ گژھان اتھ امام بارس منٛز۔ تُہۍ کِتھ پٲٹھۍ چھِو پانے کرٛیکہٕ دِوان؟ تُہۍ کِتھ پٲٹھۍ چھِو پانے اعلان کران؟ پوٗرٕ کٔشیٖر وٲتِو سا گۄڈٕ خٲجہِ قٕسم۔ یہِ گوٚو نا قانوٗن اتھس منٛز نیُن؟ أسۍ چھِنہٕ امن امان یژھان، أسۍ چھِنہٕ تفرقہٕ یژھان، أسۍ چھِنہٕ اختلاف یژھان۔ یہِ فرقہ پرستی لعنت وسٕنۍ، یِمن فرقہ دارن لعنت وسٕنۍ۔ آسہِ نہٕ یِمن زٕہٕنۍ تہِ رٲضی، یِم یِم مجلسہٕ بنٛد آسن کران۔ آرام سان بوٗزِو۔ دعا زِ پروردگارا، یِم سٲری امام بار کرتکھ، یِم سٲری امام بار یِمو پٮ۪ٹھ قبضہٕ چھُ آمُت کرنہٕ، یِمن پٮ۪ٹھ جبری قبضہٕ چھُ آمُت کرنہٕ، یِم پننٮ۪ن پننٮ۪ن ونڈن منٛز تقسیٖم چھِ آمٕتۍ کرنہٕ، پروردگارا، یِم سٲری امام بار کرتکھ آزاد۔ پروردگارا، یِمو تہِ انٹینشنلی ذاتاً سوٗنٛچِتھ سمجھِتھ، یِمو تہِ گۄڈٕ خواجہ قاسمٕچ مجلس بنٛد کرنس منٛز اتھٕ یِہُنٛد آسہِ، یہِ مجلس بنٛد کرنس منٛز، پروردگارا، تِہنٛدۍ اتھٕ کر قلم ییٚتی، ییٚتی، ییٚتی۔ أسۍ چھِنہٕ حضرت زہرا سٕنٛدِس اتھ ماتمس بنٛد کرن وٲلۍ کینٛہہ۔ یتھ ممبرس پٮ۪ٹھ کھسو، پتہٕ کرو ماتم کُنہِ جایہِ بنٛد، پتہٕ کرو عزادٲری کُنہِ جایہِ بنٛد۔ کُس بُتھ ہاوو پگاہ حضرت زہرا سلام اللہ علیہس؟ کُس بُتھ ہاوو پگاہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس؟ اَسہِ کرے کوٗشِش، پٔتمہِ ؤریہِ بُلٲے مےٚ یہِ کانڈربلٕکۍ جوان، کانڈربلٕکۍ تِم بُزرگ آے نہٕ کینٛہہ، مگر تِم جوان آیہِ، تِم آیہِ مےٚ نِش۔ گۄڈٕ خواجہ قاسمٕچ کمیٹی تہِ أنۍ۔ یہِ چھُنہٕ میون مسلہٕ کینٛہہ، یہِ چھُ پوٗرٕ شیعہ قومُک مسلہٕ، یہِ کٔرۍتو کُنہِ طریٖقہٕ حل۔ مےٚ تہِ نہٕ تِمن سۭتۍ ریکارڈ چھِ مےٚ نِش، کم کم ٲسۍ آمٕتۍ، تٔمۍ کیٛاہ کیٛاہ ووٚن۔ یِمن آو وننہٕ کُنہِ طریٖقہٕ کٔرِو یہِ حل۔ یِمو ووٚن، یہِ حظ چھُ کورٹس منٛز، اَسہِ نہٕ اَتھس منٛز کینٛہہ۔ تیٚلہِ لیکھِو تصفیہ نامہٕ، دۄنوَے کٔرِو تصفیہ نامہٕ پیش کورٹس منٛز، ختم کٔرِو مسلہٕ۔ اگر نہٕ اَٹھووُہمِچ مجلس چھِ گژھان، سٲنۍ کانٛہہ خٲنۍ، سٲنۍ کانٛہہ مجلس، ایام فاطمیس منٛز ٲسۍ أسۍ تَتہِ مجلس کران، سۄ مجلس گٔیا تَنہٕ پٮ۪ٹھ؟ سۄ مجلس تہِ گٔے نہٕ تَنہٕ پٮ۪ٹھ۔ اگر مےٚ دروازٕ آسن بنٛد کٔرمٕتۍ، تیٚلہِ گژھِ نہٕ میانہِ خٲطرٕ دروازٕ آسُن بنٛد کینٛہہ۔ دروازٕ چھُ سارنٕے خٲطرٕ گرِ بنٛد، یہِ چھُ زنان بنیمٕژ۔